محمد امیٖن بٹ چھِ ژےٚ سۭتۍ، سُہ بچہٕ زُبیر احمد سۭتۍ نکاح کرنہٕ خٲطرٕ، ژٕ چھکھا تیار تَمہِ خٲطرٕ؟ ژٕ چھکھا تیار؟ ژٕ چھکھا تیار؟ أسۍ وَنو۔ تَتھ چھِ کینٛژھا مہر آز تام تِمو کوٚرمُت چھُ، جایداد تہِ تِمو سوٗز، سُہ چھُ سورُے مہر۔ سورُے مہرَس۔ ییٚمیُک زَن قۭمَتھ چھُ 15 لَچھ رۄپیہِ۔ یہِ چھُوا تیار؟ سورُے وصوٗل۔ قبوٗل ہے؟ قبوٗل ہے؟ قبوٗل ہے؟ قبوٗل ہے؟ محمد امیٖن بٹ چھِ ژےٚ سۭتۍ، سُہ بچہٕ زُبیر احمد سۭتۍ نکاح کرنہٕ خٲطرٕ، ژٕ چھکھا تیار تَمہِ خٲطرٕ؟ ژٕ چھکھا تیار؟ ژٕ چھکھا تیار؟ أسۍ وَنو۔ تَتھ چھِ کینٛژھا مہر آز تام تِمو کوٚرمُت چھُ، جایداد تہِ تِمو سوٗز، سُہ چھُ سورُے مہر۔ سورُے مہرَس۔ ییٚمیُک زَن قۭمَتھ چھُ 15 لَچھ رۄپیہِ۔ یہِ چھُوا تیار؟ سورُے وصوٗل۔ قبوٗل ہے؟ قبوٗل ہے؟ قبوٗل ہے؟ قبوٗل ہے؟